معٲفی، بیٚہہ پتھر۔ بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین۔ پروردگار عالم تھٲیِن اَسہِ آفات و بلیات نِش محفوظ۔ خصوصاً یِم آفات و بلیات امتحان چھِ آسان یا سانٮ۪ن گۄنہَن ہُنٛد سزا چھُ آسان۔ خدا تھٲیِن انشاءاللہ اَسہِ تِمن آفات و بلیاتو نِش محفوظ۔ اکھ روایت چھِ جناب عبداللہ بن مسعود۔ عبداللہ بن مسعود اوس سُہ ییٚمۍ قرآن حافظ اوس۔ ییٚلہِ پیغمبر خدا صلی اللہ علیہ وسلم ٲسۍ قرآن اوس تِمن پٮ۪ٹھ نٲزِل گژھان، پتہٕ ٲسۍ تِم یِمن پننٮ۪ن صحابین نِش پران اور یِم ٲسۍ سُہ حفظ کران۔ یہِ عبداللہ بن مسعود چھُ اَکہِ دۄہ نمازِ جماعتس منٛز واتان۔ تھٲیزیو یاد، مےٚ کوٚر نا اوترٕ پٮ۪ٹھ عرض، نمازِ جماعت چھُ ٲخری حدیث آز، پگہٕ پٮ۪ٹھ چھُ مےٚ بدل انشاءاللہ الرحمن موضوع تُلُن۔ جناب عبداللہ بن مسعود ہسا آو یوٗتاہ ژیٖرۍ، کوٗتاہ، یوٗتاہ أسۍ چھِ یِوان تیز، مولوی صٲب گژھِ رُکوَس وَسُن، پتہٕ یِموس۔ نہ، أمِس گوٚو صرف اکھ تکبیٖر، پیغمبرن اوس تکبیٖر پوٚرمُت، سورہ حمد اوس پران، اکھ تکبیٖر گوٚو أمِس مِس۔ جناب عبداللہ بن مسعود ییٚمہِ ساتہٕ ووت پیغمبر رحمت صلی اللہ علیہ وسلم خدمتس منٛز، آقا، مےٚ ہسا گوٚو آز جماعتہِ منٛز اکھ تکبیٖر تۄہہِ نِش پتھ، یعنی مِس گوٚو مےٚ۔ مگر ییٚلہِ بہٕ گرٕ گوس، مےٚ ہسا کٔر کٲم، مےٚ ہسا کوٚر اتھ عوضہٕ خۄداے سٕنٛزِ وتہِ منٛز اکھ بنٛدٕ آزاد۔ کیازِ یۄس یہِ امِچ ثواب چھُ، بہٕ گوٚژھُس نہٕ محروٗم گژھُن کِہیٖنۍ۔ عرض کوٚرنس، یا نبی اللہ، یُس مےٚ یہِ غلام آزاد کوٚر، آیا خداوند عالم دِیا مےٚ امیُک ثواب؟ پیغمبرن فرمووُس، نہ۔ امہِ پتہٕ چھُ فرماوان، یا نبی اللہ، اکھ غلام یُس مےٚ اتھ عوض یہِ کوٚر آزاد، کہِ مےٚ نسا دی نہٕ؟ پیغمبر خداین دوٚپُس، ہرگز نہٕ۔ پتہٕ ووٚن جناب عبداللہ بن مسعودن بیٚیہِ، دوٚپنس، آقا، بہٕ کرن بیٚیہِ اکھ غلام۔ تۄہہِ چھُو لۄکٕٹ کتھ باسان، غلام آزاد کرُن اوس واریاہ پونٛسہٕ لگان، یعنی اکھ ہیوٗج ایماوُنٛٹ اوس تِمن دۄہن پٮ۪وان دیُن، پتہٕ ٲسۍ ہٮ۪کان غلامس امہِ جیلہٕ منٛزٕ، یا کٲنٛسہِ آسہِ ہا سُہ بِچار لوٚگمُت کٲنٛسہِ مٲلکس نِش، تٔمِس ٲسۍ دِوان، رٹھ سا، ییٖتِس پونٛسس پٮ۪ٹھ ژٕ رٲضی گژھکھ، یہِ غلام کرُن آزاد۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض کرن بیٛاکھ غلام آزاد، آیا مےٚ میلے یہِ ثواب؟ پیغمبر خدا صلی اللہ علیہ وسلم چھُس فرماوان، اگر زمیٖن تہٕ آسمان چہِ تمام وتو منٛز ژٕ گژھکھ اور انفاق کرکھ، یعنی یپٲرۍ ژٕ گژھکھ، تپٲرۍ کرہکھ غلام آزاد، تپٲرۍ دِکھ ژٕ پونٛسہٕ، دوٚپنس، تمہِ پتہٕ ہٮ۪ککھ نہٕ امہِ اکہِ تکبیٖرُک ثواب ژٕ حٲصِل وۄنۍ کٔرِتھ۔ توے چھُ مےٚ وُچھ، چونکہ ییٚتہِ چھُ بہرحال، مےٚ چھُنہٕ تران فِکرِ نمازِ جمعہن منٛز یا نماز جماعتن منٛز کم چھِ یِوان یِم مسٲیِل بیان کرنہٕ۔ کرگِل اپٲرۍ یا ایران وُچھ مےٚ، ییٚلہِ جمعہ چھُ آسان یا جماعت، تِم چھِ آسان امامس برونٛہہ 10 منٹ، اوٚڑ گٲنٛٹہٕ پٮ۪وان وٲتِتھ۔ کیازِ؟ یِمو ثوابو نِش گٔژھۍ نہٕ محروٗم گژھٕنۍ۔ تُہۍ چھِو وَنان، گٔے اکھ تکبیٖر، یُس وۄنۍ اکھ رکعت ترٛایہِ، زٕ رکعت ترٛایہِ، اکھ نماز، وَلہٕ مۄکلٲیِن مولوی صٲب شام، پتہٕ خۄفتنس منٛز کرٕ بہٕ دۄیہِ کُنُے۔ تہٕ یِمن کۭتہن ثوابن نِش آسان محروٗم سپدان۔ لہذا خدا کٔرِن اَسہِ یِمن ثوابن منٛز شٲمِل اور یِم ثواب اَسہِ اللہ تعالیٰ چھُ عطا کران، یِہنٛدِ کہِ برکتہٕ کٔرِن اَسہِ نماز جماعت صحیح طریٖقس منٛز پرنُک توفیق عطا۔ اللهم صل على محمد وآل محمد۔ نماز یُس زن چھُ اَسہِ، یُس أسۍ نماز چھِ پران، خصوصاً نمازِ صبح یا باقٕے نمازٕ، اَتھ چھِ کینٛہہ پارٹس آسان، اجزا آسان۔ گۄڈٕنیُک چھُ الفاظ خاص، یِم نمازِ منٛز چھِ أسۍ پران، یعنی تِمے الفاظ، تِمے ذِکِر گژھن یِنۍ پرنہٕ، تمہِ علاوٕ چھُنہٕ اَسہِ اجازت کِہیٖنۍ۔ مثلاً وٲجِب چھُ اَسہِ سورہ حمد، بیٛاکھ سورہ، ذِکرِ رکوع، ذِکرِ سجدٕ، یِتھے پٲٹھۍ سلام چھُ، تشہد چھُ، یِم گژھو أسۍ برابر ادا کرٕنۍ۔ گوٚو اکھ۔ دوٚیِم زمان خاص، حتماً گژھِ اَسہِ یُس زن، سوری، زمان یُس زن چھُ، ہر کُنہِ نمازِ چھُ مخصوٗص وقت۔ مثلاً نمازِ شامس چھُ وقت، ییٚلہِ سُرخی ییٚتہِ ڈلہِ مشرق نِش، پتہٕ چھُ گژھان یہِ شروٗع۔ یہِ گژھِ یُن أتھۍ ٹایمس منٛز نماز پرنہٕ۔ یا نمازِ ظہر چھُ پننِس وقتس منٛز، نمازِ صبح چھُ صبح صادق پننِس وقتس منٛز۔ گٔے زٕ، گۄڈٕنِکۍ الفاظ چھِ خاص، دوٚیِم زمان، ترٛیٚیِم زبان چھِ خاص۔ یعنی نماز ہٮ۪کو نہٕ أسۍ کٲشِر پٲٹھۍ، اردو پٲٹھۍ، انگلش پٲٹھۍ پٔرِتھ کِہیٖنۍ۔ نہ، وٲجِب چھُ عربیَس منٛز پَرُن۔ تَوَے کیٛازِ چھُس بہٕ یِمَن حٲج صٲبَن بار بار وَنان کہِ یہِ پونٛسہٕ کھسیو تیٚلہِ رَتھِ، ییٚلہِ یِم سورہ حمد تہٕ بیٛاکھ سورہ صحیح آسہِ۔ وٕنکیٚن پٮ۪ٹھ کٔرِو کوٗشِش، پٔرِو، بوٗزِو، بوزنٲیِو۔ ایرانس منٛز، عراقس منٛز وٕچھ مےٚ خود حرم امام حسین علیہ السلامس منٛز تہِ ٲسۍ، تتہِ چھُ اَتہِ آسان لیکھِتھ تصحیح نماز۔ پتہٕ آسان بِہِتھ تتہِ عٲلِم اکھ۔ بہٕ گژھٕ برونٛہہ کُن، مےٚ نی پانس سۭتۍ زوار زٕ ژور، دوٚپمَس، "تَلہٕ ییٚتٮ۪تھ پٔرِو سورہ حمد۔" تِمو پوٚر، پتہٕ ووٚن تِمو، "ییٚتٮ۪تھ، ییٚتٮ۪تھ ہسا چھُ یِمن غلطی، کرُکھ سیوٚد۔" پتہٕ ووٚن مےٚ تِمن، "ہے، صُبحن چھُو بیٚیہِ بوزناوُن، اَتہِ دِنو انعام۔" تِم بِچٲرۍ ٲسۍ تَتھ لالچہِ منٛز راتَس تَتھ سورہ حمدَس محنت کران۔ یہِ چھُ تَتہِ اَکھ اَصٕل۔ پَتہٕ گٔے تِم صُبحٲے، اللہ تِمو دِتُکھ پَتہٕ تبرُک حرمُک، دوٚپُکھ، "نہ، وۄنۍ چھو تۄہہِ اَصٕل گوٚمُت۔" لہذا زبان چھِ عربی کَرٕنۍ۔ یہِ گٔے ترٛےٚ۔ ژوٗرِم، آہنگ۔ آہنگ کیٛاہ گوٚو؟ یعنی اَسہِ چھُ نمازِ جہری پَرٕنۍ جہرَس منٛز، اخفٲیی پَرٕنۍ اخفاہَس منٛز۔ یعنی نمازِ صبح، نمازِ شامٕچ زٕ رکٲژ، نمازِ خۄفتن چہِ زٕ رکٲژ۔ یِم چھِ اَسہِ حتماً بَڑِ پَرنہِ۔ اور تیٖتیٛاہ بَڑِ تہِ نہٕ کینٛہہ بیٚیِس ڈَلہِ۔ نہ، تیوٗتاہ لۄتہِ تہِ نہٕ کینٛہہ، مےٚ آسہِ نہٕ یُس وۄنۍ دٔچھُن کھووُر یہِ تہِ بوزِ نہٕ کِہیٖنۍ نہ۔ گٔے ترٛےٚ۔ ژوٗرِم فرماوان، افعال چھِ اَمِکۍ خاص، یعنی سجدٕ چھُ کَرُن، رکوع چھُ کَرُن، قیام چھُ کَرُن، یہِ چھُ وٲجِب۔ لہذا توے کوٚر مےٚ عرض، یِم زن اجزا چھِ نمازِ، تِم چھِ ستھ۔ اکھ ووٚن مےٚ، الفاظ گژھن آسٕنۍ، زبان گژھِ آسٕنۍ، ترٛیٚیِم زمان گژھِ آسُن، ژوٗرِم یُس یہِ آہنگ، یعنی یتھ منٛز اَسہِ جہری چھا پرٕنۍ کِنہٕ اخفٲیی، بیٚیہِ کیٛاہ گژھِ آسُن؟ افعال، یعنی یِہوٚے رکوع سجود۔ شیٚیِم فرماوان شرائط خاص۔ شرط کیٛاہ چھُ؟ طہارت، یعنی انسان گژھِ آسُن باوضوٗ۔ اگر غسل آسٮ۪س وٲجِب، غسل گژھِ آسُن کوٚرمُت۔ تیمم آسٮ۪س وٲجِب، تیمم۔ اَسہِ کیٛازِ نہٕ تھوٚومُت جاے؟ اَسہِ کیٛازِ تھوٚومُت؟ نہ، چونکہ آپ نے کام نہیں کیا ہے۔ اَسہِ مہ کانٛہہ، تُہۍ ٲسِو، ہاں؟ بہٕ چھُسو دَپان، تۄہہِ چھو نہٕ کٲمٕے کٔرمٕژ بُزرگو۔ بڈگامہِ کِتھ پٲٹھۍ گژھان، حسن آباد کِتھ پٲٹھۍ گژھان، ییٚجگام اوسُس بہٕ 3 ؤرین، تَتہِ چھِ لۄکٕٹ مسجد، ییٚمہِ کھۄتہٕ تہِ یِژٕے ہِن چھِ تَتھ۔ مستورات چھِ پٔتۍ کِنۍ، بُجہِ زَنہِ، لۄکچہِ کورِ، سارے یِوان تَتہِ نٮ۪ماز۔ تہٕ اَسہِ چھِ کران یہِ کٲم۔ وۄنۍ چھُ دَپان، اگر نہٕ وۄنۍ مستورات یِن، وۄنۍ چھو تۄہہِ درٛٲمٕژ تِہٕنٛز برٛانٛد۔ بَچَن دِمو کٔرِتھ۔ ہاں، بَچَن خٲطرٕ۔ کیٛازِ؟ مسلہٕ کیٛاہ چھُ؟ سٲنۍ اخلاق چھِنہٕ تِتھۍ کِہیٖنۍ۔ بِلکُل صحیح۔ سون سونٛچ چھُ۔ سونٛچ چھُ۔ بس، بس، وۄنۍ گژھِ زیادٕ۔ سٔتِم فرماوان، یِم شرائط، وضو، مکان، پوشش، مباح، یعنی یِم چیٖز گژھان۔ سٔتِم، جہت خاص، یعنی نماز گژھِ حتماً قبلہٕ کِنۍ۔ مےٚ ووٚن شاید تۄہہِ اَکہِ دۄہ تہِ تفسیٖرِ قرآن، نفر اکھ ژاو امام رضا سٕنٛدِ روزس منٛز، أمۍ کٔر، امام رضا علیہ السلام روز چھُ یِتھ پٲٹھۍ، بلا تشبیہ۔ أمۍ کوٚر اللہ اکبر، لٔج نماز، دوٚپ، "ہے، ژےٚ کیٛاہ گوٚے؟ بہٕ قبلہ؟" پوٚت، دوٚپُس، "میون قبلہٕ چھُ امام رضا۔" دوٚپُس، "یا امام رضاہس تہِ چھُ قبلہٕ یپٲرۍ۔" لہذا نماز گژھِ ہمیشہِ آسٕنۍ۔ بس خدا دِنو توفیق، انشاءاللہ۔ پروردگارا، شفیع محمد و آل محمد سانٮ۪ن